اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس تھٲڈ پرٛایمری، سبجیکٹ چھُ اَسہِ اُردو، سبقُک عنوان اوس اَسہِ عید الفطر، یُس زَن اَسہِ یہِ سبق پوٚر، اَمِکۍ سوالات ٲسۍ، یِم تہِ کٔرۍ اَسہِ گوٚبرو۔ یہِ اوس یہِ اَسہِ نَسَن مثال دیکھ کر عید پر مزید الفاظ بنائیے، یہِ تہِ کوٚر اَسہِ۔ کالم الف تہٕ کالم بے، یہِ تہِ کوٚر اَسہِ۔ آز چھُ اَسہِ گوٚبرو اَتھ کَرُن یہِ، تُہۍ تھٲیِو دھیان یَکُن۔ درست لفظ تلاش کر کے خالی جگہیں پُر کیجیے۔ یُس صحیح لفظ آسہِ، سُے بٔرِو تُہۍ خٲلی جایہِ منٛز، سوٗنٛچِتھ سَمجِتھ۔ گۄڈٕنیُک چھُ، عید الفطر روزوں کے ڈیش ڈیش آتی ہے، بعد تہٕ پہلے۔ دَپان عید الفطر ہسا چھِ کَتھ منٛز روزو، یہِ چھا پَتہٕ یِوان کِنہٕ روزو برونٛٹھ چھُ یِوان؟ اَتھ لیکھو أسۍ گوٚبرو بعد، روزوں کے بعد لیکھو أسۍ یِم جایَن بعد۔ بنیٛاو یہِ عید الفطر روزوں کے بعد آتی ہے۔ دوٚیِم، عید کے دن ہر شخص ڈیش ڈیش نظر آتا ہے، خوش ہا کِنہٕ اُداس؟ خۄش چھا یِوان نظرِ کِنہٕ یِہوٚے مایوٗس ہیوٗ؟ گوٚو تیٚلہِ چھُ یِوان خۄش یِوان نظرِ۔ اَتھ منٛز لیکھو أسۍ خۄش۔ گوٚو عید کے دن ہر شخص خوش نظر آتا ہے۔ تہٕ گٔے گوٚبرو یِم زٕ۔ ترٛیٚیِم، نماز کے بعد ہر شخص ہاتھ ڈیش ڈیش خدا سے دعا مانگتا ہے، گرا کر تہٕ اٹھا کر۔ اَتھٕ چھا پَتھر تھاوان کِنہٕ اَتھٕ چھُ تُلان تھوٚد؟ گوٚو اَتھٕ چھُ رَٹان اِنسان، اَتھٕ چھُ تُلان اِنسان تھوٚد۔ گوٚو اٹھا کر۔ گوٚو تیٚلہِ لیکھوس نماز کے بعد ہر شخص ہاتھ اٹھا کر، ہاتھ اٹھا کر خدا سے دعا مانگتا ہے۔ تہٕ لاسٹ ڈیش آے، حامد نے عیدگاہ کے ڈیش ڈیش جہاز خریدا۔ حامدن ہسا ہیوٚت کیٛاہ تامَتھ جہاز عیدگاہَس اَندَر آ کِنہٕ باہر؟ عیدگاہَس اَندَر ما آسہِ ہے کٕنُن کینٛہہ، بلکہِ عیدگاہ نٮ۪بر۔ گوٚو عیدگاہ کے باہر۔ ییٚلہِ عیٖد نٮ۪ماز پٔرِتھ اورٕ درٛاو تہٕ نٮ۪برٕ کَنہِ ہیوٚت تٔمۍ پَتہٕ عیٖد نٮ۪ماز پٔرِتھ جہاز اَکھ، تماشہٕ اَکھ کٲشِر پٲٹھۍ۔ گوٚو حامد نے عیدگاہ کے باہر جہاز خریدا۔ اَتھ گوٚو باہر۔ تہٕ وۄنۍ چھُ گوٚبرو بیٛاکھ یِم جایَن اَسہِ۔ واحد کے جمع اور جمع کے واحد لکھیے۔ واحدَن تہِ لیکھُن جمع، پَتہٕ چھِ اَسہِ جمع لیکھِتھ، تِمَن چھُ لیکھُن اَسہِ واحد۔ گۄڈٕنیُک چھُ کہِ کپڑا، کپڑا چھُ واحد، اَتھ لیکھو أسۍ کپڑے، بَنیٛاو اَمیُک جمع۔ کُرتا، اَتھ لیکھو أسۍ کُرتے، یہِ گوٚو اَمیُک جمع۔ روزے، یہِ چھُ جمع، اَتھ لیکھُن اَسہِ واحد، روزہ۔ کھلونے، اَتھ لیکھو أسۍ واحد، گوٚو کھلونا، کھلونا۔ مِٹھایی، اَتھ لیکھو أسۍ جمع، مِٹھایاں، مِٹھایاں۔ ٹوپی، اَتھ لیکھو أسۍ جمع، گوٚو ٹوپیاں۔ تھٲیِو سا گوٚبرو نظر، بہٕ وَنہٕ تۄہہِ بیٚیہِ اَکہِ بارِ۔ کپڑا، کپڑے، کُرتا، کُرتے، روزے، روزہ۔ روزہ چھُ اَصلی واحد، اَمیُک جمع چھُ روزے۔ کھلونے، یہِ چھُ جمع، اَمیُک واحد اوس لیکھُن کھلونا۔ مِٹھایی، یہِ چھُ واحد، جمع گوٚو مِٹھایاں۔ ٹوپی، یہِ چھُ واحد، جمع لیوٚکھُس ٹوپیاں۔ تہٕ گوٚبرو سپدیو اَسہِ آز ییٚتہِ، اِنشاء اللہ اَمہِ پَتہٕ پَرو أسۍ پَتہٕ نوٚو سبق حضرت علی رضی اللہ تعالیٰ عنہ۔ تہٕ وٕنکیٚنَس گوٚو فِلحال یُتُے، بِہِو خۄدایَس حوالہٕ۔